السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ حاضرین جماعت اور پینل پر بیٹھے ہوئے ہمارے خاص، ہیلو، ہمارے خاص، ہیلو، ہیلو۔ چلتے، چلتے میڈم۔ ہیلو، ہیلو۔ چلان۔ تھوڑا سا آگے۔ ہیلو۔ آواز آ رہی ہے، بہت اچھی آواز ہے۔ ٹھیک آ رہا ہے۔ چلیے، تو ہمارے جو پینل پر بیٹھے ہوئے ہیں سبھی اشخاص، ان کا بہت بہت شکریہ کہ انہوں نے ہمیں تھوڑا سا ٹائم دیا کہ ہم ان کے ساتھ بات کر سکیں۔ سب سے بڑی خوشی کی یہ بات ہے کہ آپ یہاں پر ابھی اس ٹائم سب لوگ بیٹھے ہیں جن سے میں سیریسلی کوئی بات کرنا چاہتی ہوں، کیونکہ ہم دل سے چاہتے ہیں آپ لوگوں کی ہیلپ کرنا۔ چھوٹا سا میں ایک واقعہ آپ کو سناتی ہوں۔ پچھلی بار ہم گئے گلمرگ، ہمارے ساتھ تین گاڑیاں تھیں۔ پچھلی بار تو دو تھیں، لیکن اس بار تین گاڑیاں تھیں۔ اس میں دیکھیں، موسم کو میں کچھ نہیں کر سکتی ہوں سر، موسم نے اچانک کروٹ لی، تو موسم وہاں پر بارش ہو گئی۔ تو میرے بھائی حضرات، ان میں سے کچھ لوگ تھے جو ناراض ہو گئے۔ موسم تو اللہ میاں کی دین ہے۔ مجھے لگا کہ اس تپتی ہوئی دھوپ میں، تتھ تاپہٕ کرایہِ منٛز ییٚلہِ أسۍ گٔے نا، مےٚ باسیو شیٚہجار پیوٚو اَسہِ تَمہِ روٗدٕ سۭتۍ، مگر کینٛہہ نفر گٔے تَتھ منٛز ناراض تہِ۔ اَسہِ پَزِ وقتَس پٮ۪ٹھ ژوٚکھ موٚدُر ژالُن۔ اَسہِ پَزِ وقتَس پٮ۪ٹھ ژیٚٹۍ تہِ ہیٚنۍ۔ اَسہِ پَزِ وقتَس پٮ۪ٹھ، وٕنی گوٚو ییٚتنَس کَتھ، مان ژٕ میٛٲنۍ بٲے ووٚن عمر، اَسہِ پَزِ نہٕ وَنُن کینٛہہ، کیٛازِکہِ وہ ہمارا چیف منسٹر CM صاحب ہے۔ عمر عبداللہ کو سب سے پہلے ہماری طرف سے بہت بہت مبارک۔ اللہ تعالیٰ بوٗزِن، سُہ کٔرِن سانٮ۪ن سارنٕے یِمن باین، یِمن ہُنٛد دِل وٕنکٮ۪ن آزُردٕ چھُ، یِمن ہُنٛد دِل وٕنکٮ۪ن اُداس چھُ، یِہُنٛد دِلٕچ خواہش کٔرِن سُہ پوٗرٕ، تاکہِ مےٚ چھُ باسان یِمن چھُ کُنہِ چیٖزُک دُکھ وٕنکٮ۪ن، سُہ گژھِ ہے یِمن دوٗر۔ کیٛازِکہِ اگر اکھ اِنسان کُنہِ چیٖزٕ ہٲٹ چھُ گژھان، تٔمِس چھُ أنٛدٕرۍ روزان۔ مےٚ چھُ باسان میٲنِس امتیاز صٲبس، میٲنِس بٲیِس، أمِس چھِ کینٛہہ ناراضگی۔ اللہ تعالیٰ بوٗزِن، ییٚمہِ لٹہِ گٔژھِنۍ سون امتیاز صٲب خۄش، کیٛازِکہِ یہِ چھُ ہر وقتہٕ ایگریسِو آسان، تہٕ یُس ماحول تھوڑا ڈِسٹٔرب چھُ کران۔ اَمہِ پتہٕ یِمو أسۍ پننِس موضوٗعس پٮ۪ٹھ۔ تُہنٛزٕ شکایتہٕ چھِ واریاہ جیٚنوَن۔ تُہنٛدِ خٲطرٕ کٲم کرنٕچ چھِ واریاہ ضروٗرت۔ أسۍ تُلو سوشل ایکٹیوسٹ ییٚتٮ۪س أسۍ فردوس صٲبنہِ، یِم تہِ یِمو مۄلوٕنہِ کتھٕ وَنہِ، تِم کتھٕ چھِ واریاہ اہمیت تھاوان تُہنٛدِ خٲطرٕ تہِ، میانہِ خٲطرٕ تہِ، اَسہِ سارنٕے ہٕنٛدِ خٲطرٕ۔ یِمو یِم تہِ وعدٕ کٔرۍ، یِم یوٚتَتھ یوٚتَتھ تۄہہِ سۭتۍ پکن، أسۍ آسو یِمن پتہٕ پتہٕ۔ کیٛازِکہِ سون مُدعا تہٕ مقصد چھُ اَکُے، تُہنٛز کٲم کرٕنۍ، تُہۍ گٔژھِو خۄش روزٕنۍ۔ کۭتیٛاہ بچہِ چھِ تِم، کۭتیٛاہ لُکھ چھِ تِم، یِم دوٗر دراز ایریاہن منٛز مےٚ وٕچھمٕتۍ چھِ، یِمن نہٕ ویٖل چیئر تہِ چھِ آسان، جو رینگتے رینگتے چلتے ہیں، جن کے پاس کوئی سہارا نہیں۔ اللہ تعالیٰ کا شکر ادا کرو، اس حالت میں آپ اچھی پوزیشن میں ہو۔ ہم نے ایسے لوگ دیکھے ہیں، خدا کی قسم، جو اپنے لیے صرف موت مانگ رہے تھے۔ اللہ تعالیٰ ہس کُن چھُ شُکُر تہٕ ثنا، أسۍ چھِ تَتھ حالتن منٛز واریاہ بہتر۔ ویٖل چیئر تہِ چھُ تۄہہِ، پنُن سسٹم تہِ چھُ تۄہہِ، سکوٗٹی تہِ چھُ تۄہہِ، واریاہ حالت چھِ خراب، مگر أسۍ چھِ یژھان تُہنٛز حالت گٔژھ واریاہ بہتر گژھٕنۍ۔ تُہۍ گٔژھِو بڑٮ۪ن بڑٮ۪ن پوسٹن پٮ۪ٹھ یِنۍ، سُہ چھُ تُہُنٛد حق، کیٛازِکہِ تُہۍ چھِو سٲنۍ تِم وُستہٕ، تِم تان، یِمن وٕچھِتھ اَسہِ فخر چھُ گژھان، یِمن وٕچھِتھ اَسہِ چھُنہ وَنان سُہ پھیٚکٮ۪ن ہُنٛد ماز چھُ بڑان۔ اَسہِ چھِ تُہٕنٛز ییٖژاہ فِکِر آسان، أسۍ چھِ ہر وقتہٕ یژھان کینٛہہ کَرُن، مگر بٕتھِ اوس نہٕ وٕنہِ اَسہِ سُہ کانٛہہ تہِ کانٛہہ سسٹم کینٛہہ۔ مگر الحمدللہ، الحمدللہ، وۄنۍ آیہِ گورمنٹ تہِ سوٗٹیبل۔ مےٚ چھُ باسان تُہُنٛد ہر کانٛہہ شوق، تُہُنٛد ہر کانٛہہ طمع، تُہٕنٛز ہر کانٛہہ ضروٗرت گژھِ پوٗرٕ۔ بس اَکُے چیٖز چھُ، پانہٕ ؤنۍ تھٲیِو تُہۍ اتفاق، پانہٕ ؤنۍ تھٲیِو تُہۍ یکجہتی۔ اگر کانٛہہ مےٚ ہیوٗ سوشل ایکٹیوسٹ، بہٕ چھَس واریاہ لۄکٕٹ سوشل ایکٹیوسٹ، اگر کانٛہہ پروگرام چھُ کران، بس تٔمِس سۭتۍ چھُ تَمہِ ساتہٕ کوآپریشن کرُن، کیٛازِکہِ أسۍ تہِ چھِ واریاہ شوقن، واریاہ ذوقہٕ سان سُہ پروگرام کران تیار۔ أسۍ دِمہو تۄہہِ 10 منٹن ہٕنٛز خوشی۔ اَسہِ تہِ چھُنہٕ بیٚیہِ کِہیٖنۍ تہِ، أسۍ چھِ ہٮ۪کان تۄہہِ اورٕ یورٕ نِتھ، مگر تَمہِ ساتہٕ اگر کانٛہہ تہِ تۄہہِ منٛز کانٛہہ تہِ کانٛہہ غلط حرکت چھُ کران، سون دِل تہِ چھُ آزُردٕ گژھان، سون دِل تہِ چھُ اُداس گژھان تَمہِ ساتہٕ۔ أسۍ چھِنہٕ تۄہہِ نِش یژھان کِہیٖنۍ، تُہۍ چھِو بچہِ سٲنۍ، أسۍ چھِنہٕ تۄہہِ نِش کِہیٖنۍ یژھان، أسۍ چھِ تۄہہِ نِش خٲلی تُہٕنٛز خوشی یژھان۔ أسۍ چھِ دَپان، سانہِ سۭتۍ اگر 10 منٹن تُہنٛدٮ۪ن مایوٗس بٕتھٮ۪ن پٮ۪ٹھ ہسی یی ہے، خوشی یی ہے، سُہ اوس سانہِ خٲطرٕ بوٚڑ اکھ انعام، سُہ اوس سانہِ خٲطرٕ بوٚڑ اکھ تُہنٛدِ طرفہٕ گفٹ اکھ۔ مگر تَمہِ ساتہٕ چھُ کُنہِ ساتہٕ کانٛہہ غلطی ہیٚکہِ کٲنٛسہِ تہِ گٔژھِتھ۔ فردوس صٲبن تہِ ووٚن، غلطی ہیٚکہِ کٲنٛسہِ تہِ، غلطی ہیٚکہِ اَسہِ تہِ گٔژھِتھ۔ چلو، موسم گوٚو خراب، رہنے دو، مگر تَمہِ پتہٕ چھُ انجوائے کرُن۔ ارے، بارش میں بھیگو، دیکھو کیا مزہ آتا ہے زندگی کا۔ ہر ایک موسم میں، تپتی دھوپ میں، برستی بارش میں، برف میں انسان کو انجوائے کرنا چاہیے۔ أسۍ چھِ یژھان تُہۍ گٔژھِو انجوائے کرٕنۍ، پنُن غم، تفریح، فکر، یہِ ترٛٲیِو تُہۍ۔ دیکھو، سوشل میڈیا پر ہر خبر ڈالنے کی ضرورت نہیں ہے، ہم ایز اے پرسنل بھی یہاں بات کر سکتے ہیں۔ تُہۍ چھِو مایوٗس، فار ایگزامپل، بہٕ چھَس یژھان بہٕ نِمہو تُہۍ کُنہِ جایہِ، بہٕ اسناوہو تُہۍ، بہٕ کرہو تُہۍ کانٛہہ خوشی ہُنٛد کانٛہہ منورنجن پروگرام کرہا بہٕ تُہنٛدِ خٲطرٕ۔ مگر اگر تُہۍ لۄکچہِ کتھِ پٮ۪ٹھ پنُن پان ہٲٹ کٔرِو، پنُن دِل ہٲٹ کٔرِو، تۄہہِ کیٛاہ فٲیدٕ آو یوٗت سفر کرُن؟ مےٚ کیٛاہ فٲیدٕ آو ییٖتۍ ایفٲرٹس لگاوٕنۍ؟ کِہیٖنۍ نہٕ۔ اَسہِ چھُ پنُن یہِ ذہن بدلاوُن تھوڑا۔ اَسہِ ووٚن، بہٕ چھَس وَنان، یہِ أسۍ چھِنہ وٕنکٮ۪ن نَرِ زنٛگہٕ وٲلۍ، أسۍ چھِ خۄدایَس پَتہٕ ہزار طرفہٕ کٮ۪ن مُصیٖبتَن منٛز۔ تُہۍ چھِو واریاہ اَصٕل سانہِ نِش۔ اَسہِ چھِ ہِمت گژھان تُہۍ وٕچھِتھ، اَسہِ چھُ حوصلہٕ یِوان تُہۍ وٕچھِتھ۔ أسۍ چھِ وَنان، أسۍ چھِنہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ، مگر تۄہہِ منٛز چھِ یہِ ہِمت، تۄہہِ منٛز چھُ یہِ حوصلہٕ اللہ تعالیٰ ہَن دیُتمُت، تُہۍ چھِو واریاہ کینٛہہ کران۔ ہم کچھ نہیں کر پاتے ہیں، ہم لوگ ہاتھ پاؤں ہو کر بھی اپاہج ہیں، اور آپ، اللہ تعالیٰ، آپ اسپیشلی ایبلڈ لوگ ہیں، آپ وہ ہو کر بھی اسپیشل ہیں۔ آپ اپنے آپ کو کہیں پر کمزور مت سمجھو۔ آپ ہمارے سماج کے، ہماری زندگیوں کے اہم حصے ہو۔ آپ لوگوں پر ہمیں گرو ہے۔ آپ لوگ ہمارا عزت ہو، ہمارا سمان ہو، اور ہم ہر فیلڈ میں آپ لوگوں کے ساتھ کھڑا رہ کر اپنے آپ پر فخر کرتے ہیں۔ یہ سب سے بڑی بات ہے۔ کوئی آپ لوگوں سے مل کر شرم محسوس نہیں کرتا ہے، کیونکہ تُہۍ چھِو سانہِ خٲطرٕ تاوُن آفتاب، تُہۍ چھِو سانہِ خٲطرٕ سون فخر۔ تُہۍ چھِو سٲنۍ تِم وُستخان یِم نہٕ أسۍ پننہِ جسمہٕ نِش ہٮ۪کوکھ الگ کٔرِتھ کِہیٖنۍ۔ آپ لوگ ہمارے لیے بہت کچھ ہو، بہت کچھ سے زیادہ ہو۔ آپ لوگ کبھی اپنے آپ کو اکیلا محسوس نہیں کرنا۔ جہاں پر آپ لوگوں کو ضرورت ہے، کیئر فاؤنڈیشن کا پورا سپورٹ آپ بھائیوں کے ساتھ ہے۔ Thank you so much. شُکریہ، شُکریہ۔